ٹاٹھیو بچو، یِم تہِ ألفَس منٛز دِنہٕ آمٕتۍ لفظ چھِ، اَمیُک معنی چھُ بیٚیِس منٛز ژھانٛڈِتھ ٹھیٖک کَرُن۔ یِتھ کٔنۍ ییٚتٮ۪تھ چھُ لیکھِتھ علیٖل، ییٚمِس سفید تہٕ کرٛہٕنۍ ٹیٚچ آسن۔ یِمن بیٛاکھ چھُ یَتھ آشِنۍ، بیٛاکھ چھُ مقصد، بیٛاکھ چھُ شوخ کرٛہُن، بیٛاکھ چھُ بٮ۪مار، بیٛاکھ چھُ راز، بیٛاکھ چھُ مکان۔ ییٚتہِ چھُ اَسہِ علیٖلَس، یہِ چھُ اَسہِ رَلاوُن سُہ، اَتھ یی بٮ۪مار۔ یِتھَے کٔنۍ چھُ علیٖلَس یی بٮ۪مار ہور داند، ییٚمِس سفید تہٕ کرٛہٕنۍ ٹیٚچ آسن، تٔمِس چھِ وَنان ہور داند۔ بوٚمبُر داند، شوخ کرٛہُن، شوخ کرٛہُن، تٔمِس چھِ وَنان بوٚمبُر داند۔ گَرٕ واجِنۍ، أمِس چھِ وَنان آشِنۍ۔ مُدعا، مقصد، لٔر، مکان، سِر، راز۔ یِمن منٛز تہٕ یِم ترٛاوٕ بہٕ تۄہہِ وٹس ایپس پٮ۪ٹھ لیکھِتھ، سکوٗل کِس وٹس ایپس پٮ۪ٹھ، یُتھ تُہۍ تَتہِ پٮ۪ٹھ ہیٚکِو پَتہٕ یہِ نوٹ پننہِ کاپی منٛز درٕج کٔرِتھ۔ باقٕے وسلام۔